سچس بدلان امیک مطلب گو امس انسانس چھ ایمان کامل کہین اگر امس بیس بائی سن حق دباون دلس من تھوڑا ڈر چھ محسوس گھن کہین تہ امیک مطلب گو امس چھ ایمان کہین اگر امس نماز پڑھن والس یا امس حافظ صاحبس مولوی صاحبس دلس من یہ احساس چھ پید سپدن کہین کہ مے یم بیس انسان سن 10 رقم دبائی یا امس ہیر پھیر کرم امس دھوکہ دتم اگر دلس مز یہ آوس نا کہین امس انسانس گھس پنس پانس پانے سامھی کہ ایمان چھ مے کمزور سپدیو عزیز دوستو دنیاس مز اگر اخ انسان بمدائس مز یا تہندس یا ٹھاچو محلاس مز کان بیمار گھس سہ چھ یکدم رات ٲسۍتن دۄہ ٲسۍتن اگر لائٹ ٲسس